السلام علیکم ناظرین، کٲشُر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ساحل امیٖن تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ خبرن ہُنٛد تفصیٖل زاننہٕ برٛونٛہہ اکھ نظر أزچٮ۪ن خاص خاص خبرن پٮ۪ٹھ۔ شہر سرینگرس منٛز عام شہرین ہٕنٛز ہلاکت پتہٕ سیکورٹی مزید سخت۔ شہرس کُن یِنہٕ واجنٮ۪ن وتن پٮ۪ٹھ خصوٗصی ناکہٕ، عام لوٗکن تہٕ گاڑِ والٮ۪ن ہٕنٛز تلٲشی ہٮ۪نہٕ پتہٕ برٛونٛہہ پکنُک اجازت۔ کٹھار شانگس اننت ناگس منٛز وائلڈ لائف محکمس خلاف احتجاج، محکمس خلاف نعرٕ بٲزی، مقٲمی زنہِ ہٕنٛدِس زخمی سپدنس پٮ۪ٹھ لوٗکھ سٮ۪ٹھٕے ناراض۔ تہٕ بلال آباد اوٗتۍ پورس منٛز چنہٕ آبٕچ وٮ۪ژھے، بستی منٛز روزن وٲلۍ لوٗکھ پریشان، انتظامیہ صاف چنہٕ آب فراہم کرنٕچ مقٲمی لوٗکو منٛگ۔ تہٕ ناظرین، پیش چھُ خبرن ہُنٛد تفصیٖل۔ شہر سرینگرس منٛز ییٚتہِ راتھ شام پتہٕ اقبال پارک تہٕ لال بازار علاقس منٛز نامعلوم بندوق بردارو طرفہٕ أکِس غٲر ریٲستی باشندس سان زٕ عام شہری گولٮ۪ن ہٕنٛدۍ نشانہٕ بناونہٕ آیہِ تہٕ یِم واقعہٕ پیش یِنہٕ پتہٕ شہر سرینگرس منٛز سیکورٹی مزید سخت کرنہٕ آیہِ۔ تتہِ ٲس آز شہر سرینگر کٮ۪ن مُختٔلِف علاقن منٛز فورسز اہلکارو طرفہٕ خصوٗصی ناکہٕ لاگنہٕ آمٕتۍ، یتھ دوران گاڑِ والٮ۪ن تہٕ وتہِ پکوٕنٮ۪ن ہٕنٛز تلٲشی ہٮ۪نہٕ پتہٕ تِمن برٛونٛہہ پکنُک اجازت دِنہٕ اوس یِوان۔ سرینگر کِس اقبال پارک علاقس منٛز ییٚتہِ مکھن لال بندروٗ سٕنٛدِس ہلاکتس پٮ۪ٹھ عمر عبداللہ، محبوبہ مفتی، سجاد لون تہٕ دوٚیمِو سیٲسی لیڈرو طرفہٕ افسوسُک اظہار کرنہٕ آو۔ تتہِ چھُ آز نیشنل کانفرنس صدر ڈاکٹر فاروق عبداللہن مکھن لال بندروٗ سُنٛد گرٕ گٔژھِتھ دۄکھ زد خاندانس سۭتۍ تعزیتُک اظہار کوٚرمُت۔ ییٚلہِ زن ڈاکٹر فاروق عبداللہن اتھ موقعس پٮ۪ٹھ ووٚن زِ مکھن لال بندروٗ چھِ تمہِ ساتہٕ تہِ وادی منٛز ٹھہریمٕتۍ، ییٚلہِ بیشتر پنڈتو طرفہٕ وادی ترٲوِتھ دوٚیمٮ۪ن جاین ہُنٛد رۄخ کوٚر۔ تاہم چھُ راتھ شام پتۍ بدقسمتی سان یُتھ واقعہٕ پیش آمُت، یتھ منٛز مکھن لال بندروٗ ہلاک سپُد۔ نے لوگوں کے لیے سب کچھ دیا۔ جب لوگ یہاں سے بھاگ گئے، وہ نہیں بھاگا، وہ یہیں رہا کہ میں نے غریبوں کی خدمت کرنی ہے۔ سر، آپ کے بندے دھکا دے رہے ہیں، we're not able to get any۔ پوچھیے، میں نہیں جانتا۔ ڈاکٹر صاحب، two more killings took place. مفت دوائیاں دی لوگوں کو جو غریب تھے، ہر طرف سے مدد۔ مگر درندے نے دیکھا نہیں۔ مت کریے۔ Don't go. Don't go. Just stay. We have to find out that you're not. I hope you will continue the father's job. Just like you continue the father's legacy, I will continue mine. Please. God give you strength. And when your sister comes, please tell her also. Let them do no harm to anyone. Sir, I will, sir, بوزو، بوزو، سر، نیچے بوزو۔ Please, silence. سر، بوزو۔ Always. National conference صوبٲئی صدر دیوندر سنگھ رانا ہس حوالہٕ ییٚتہِ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ افواہن ہُنٛد بازار سٮ۪ٹھٕے گرم اوس، یتھ دوران وننہٕ اوس یِوان زِ دیوندر سنگھ رانا کرن نیشنل کانفرنس پارٹی نِش دوٗری اختیار۔ تتہِ چھُ آز دیوندر سنگھ راناہن سرینگرس منٛز ذرائع ابلاغس سۭتۍ کتھ کران ووٚنمُت زِ تِم چھِ بدستور نیشنل کانفرنس پارٹی ہٕنٛدۍ حصہٕ تہٕ تِم روزن پنٕنۍ خدمات برونٛہہ کُن تہِ انجام دِوان۔ ہم لوگ کنڈولنس کے لیے آئے تھے اور ہم نے تعزیت کی اور it is always a pleasure to meet doctor صاحب اینڈ عمر صاحب۔ That's all. And you are still part of National Conference, sir? As I talk to you, yes. مرکزی وزیر مملکت برائے قانون ایس پی سنگھن چھُ آز راجوری ہُنٛد دورٕ کوٚرمُت، یتھ دوران تِمن ہمراہ انتظامیہٕکۍ دوٚیِم افسر تہِ موجود ٲسۍ۔ دورس دوران ییٚتہِ تِمو 1947 کٮ۪ن شہیدن خراج پیش کوٚر، تتہِ چھِ تِمو میونسپل کمیٹی طرفہٕ منعقد أکِس تقریب منٛز تہِ شرکت کٔرمٕژ۔ ییٚلہِ زن تِمو ذرائع ابلاغس سۭتۍ کتھ کران ووٚن زِ مرکزی سرکار چھِ جموں کٔشیٖرِ ہٕنٛز تعمیٖر ترقی ہٕنٛز وعدٕ بنٛد تہٕ امہِ حوالہٕ چھِ کیا قدم تُلنہٕ یِوان۔ भाग्यशाली मानता हूँ कि 15 अगस्त 1947 को देश आज़ाद होने के बाद जो हमारे समझौते हुए थे, उसका उल्लंघन करते हुए, अतिक्रमण करते हुए पाकिस्तान की फ़ौज ने कबायलियों के साथ जो राजौरी और पुंछ पर आक्रमण किया था, हमारे राजौरी के उस समय के सभी पुरखों ने, महिलाओं ने, बच्चों ने अपने सीमित संसाधनों से, बिना फौजी ट्रेनिंग के, बिना हथियारों के जो बलिदान दिया था, उसमें ये बलिदान दिवस है। मुझे आने का मौका मिला, उनके प्रति अपनी श्रद्धांजलि व्यक्त करने का अवसर मिला। मंत्रिमंडल एक सामूहिक जिम्मेदारी होती है। मैं भारत सरकार के पर्यटन, संस्कृति, कल्चर मिनिस्टर से विनम्रतापूर्वक वहाँ अनुरोध करूँगा कि यहाँ पर हज़ारों हमारे बलिदानियों की स्मृति में कुछ ऐसा होना चाहिए जो आने वाली पीढ़ियों को ये अश्क रहे कि हमारे पुरखे ऐसे थे जिन्होंने इस देश के लिए, धर्म के लिए भी, अपने शहर के लिए, अपने वतन के लिए कुर्बानियाँ दी थी। दुर्भाग्यपूर्ण है, कंडेम करता हूँ। पाकिस्तान, अब पड़ोसी देश कहने की भी ज़रूरत नहीं है। पाकिस्तान, वहाँ की फ़ौज, वहाँ की आईएसआई, वहाँ की खुफिया एजेंसी, उनसे हमारे देश में उनसे पलने वाले, बढ़ने वाले, पुष्पित होने वाले लोग इस प्रकार की घटनाओं को अंजाम देते हैं। लेकिन उन्हें सोचना चाहिए कि अब केंद्र में सरकार और गृह मंत्री ऐसे हैं कि निश्चित तौर से उस कार्रवाई उजागर होगी और बदला भी लिया जाएगा। कुठार شانگس اننت ناگس منٛز ییٚتہِ راتھ جنگلی جانور سٕنٛدِس حملس منٛز اکھ زٔنۍ زخمی سپٕز، تتہِ چھُ آز مقٲمی لوٗکو طرفہٕ احتجاجی مظٲہرٕ کرنہٕ آمُت، یتھ دوران احتجاجس منٛز شٲمِل لوٗکھ انتظامیہس تہٕ وایلڈ لایف محکمس خلاف نعرٕ بٲزی کران ٲسۍ۔ احتجاجس منٛز شٲمِل لوٗکو طرفہٕ چھُ وننہٕ آمُت زِ محکمہ وایلڈ لایف کٮ۪ن اہلکارن ہٕنٛز غٲر سنجیدگی کِنۍ چھُ یہِ واقعہٕ پیش آمُت، ییٚمہِ کِنۍ مقٲمی بستی منٛز خوف و دہشت پٲدٕ چھُ سپُدمُت۔ مقٲمی لوٗکو طرفہٕ ییٚتہِ زخمی زنہِ ہٕنٛدِس حقس منٛز امداد واگزار کرنٕچ منٛگ کرنہٕ آیہِ، تتہِ چھِ وایلڈ لایف محکمہٕ کٮ۪ن اہلکارن خلاف کاروٲیی کرنٕچ تہِ منٛگ کرنہٕ آمٕژ۔ یۄس زن أزِچ حکوٗمت چھِ، یِمن چھُنہٕ اِنسان ضوٚرتھ۔ نہ، نہ، اِنسان چھِنہٕ یِمن ضوٚرتھ کینٛہہ۔ یِمن چھِ دٔرِنٛدٕ، یِمن چھِ جانور ضوٚرتھ۔ یِمن کیٛاہ پتہ چھِ، یۄس آز اکھ بیٚنہِ امہِ حٲدثٕچ شِکار گٔے اور أمِس سٕنٛدِس کرٛٮ۪نہٕ مازس، أمۍ سٕنٛز دگ، أمِس کۭژاہ دگ آسہِ وٕنکیٚنس، اور یہِ چھِ أمِس پتہ۔ یعنی زن اگر وٕنکیٚن کِس حکوٗمت کِس حٲکمس تھپھ یِیہِ یا وایلڈ لایف کِس أکِس مُلٲزمس تھپھ یِیہِ اور تہنٛدِ خٲطرٕ گوٚو امداد، تہنٛدِ خٲطرٕ گٔے 10-10 لچھ رۄپیہِ۔ مگر بہٕ چھُس یِمن رِکویسٹ کران، یِم چھِ شۄنٛگِتھ آسان، خاص کر گیٹ چھِنہٕ یِم ہٮ۪کان ییٚتہِ لٲگِتھ کینٛہہ۔ یِہوٚے، أسۍ ہٮ۪کو نہٕ زٔمیٖندٲری تہِ کٔرِتھ، أسۍ ہٮ۪کو نہٕ وارِ منٛز تہِ گٔژھِتھٕے۔ اور اَسہِ چھِ آسان ہورٕ تہِ جانور، یورٕ تہِ جانور، أسۍ روٗدۍ خوفس منٛز۔ اگر گورنمنٹس جانورٕے چھِ ضوٚرتھ، اَسہِ دِتن تیٚلہِ کُنہِ ساتہٕ کُنہِ جایہِ جاے، اَسہِ ترٛٲوتن یَلہٕ۔ اور بیٚیہِ روٗدۍ واریاہ حالات خراب۔ أمِس چھُکھ یہِ پٔتۍ کِنۍ یہِ ژُڑ کھۄڑ، یہِ چھُکھ مۄکلومُت سٲلِم، یہِ مندُل چھُ ییٚتھٮ۪ن، چھُ أمِس سٲلِم مۄکلیومُت۔ یہِ ٲس تَمہِ ساتہٕ ننٛگے، أمِس اوس یِم پَلو ژھیٚنۍمٕتۍ۔ مےٚ کٔڑ ہا بٔنیان، سۄ وٲج مےٚ أمِس یَتھ سیٖنَس تہٕ کوٚرمَس پردٕ۔ واتنٲو مےٚ یہِ جنگلات منڈی، جنگلات منڈی چھِ أمِس ٹیبہٕ دِوان تَمہِ ساتَنَس۔ وٕچھ واریاہ، أمِس لَجَکھ 6 بَجہِ پٮ۪ٹھ ٹیبہٕ دِنۍ، برابر 10 بَجے تامَتھ دِژَکھ أمِس ٹیبہٕ، تیٖژاہ ٹیبہٕ دِژَکھ۔ یہِ کہِ یَتھ تہِ چھُ، یہِ کہِ یہِ چھُ أمِس، یہِ کہِ یہِ چھُ أمِس، سٲلِم چھُ أمِس یہِ ژھیوٚنمُت، ییٚمہِ ساتہٕ بہٕ کیٛاہ چھُو یَژھان، تُہُنٛد ڈِمانڈ کیٛاہ چھُ وٕنکیٚس؟ سون، أسۍ چھِ یَژھان یَتھ جنگلَس مُتعلِق، اَسہِ ترٛٲیِن جنگل یَلہٕ، أسۍ کَرو زَنان مۄہنی یَتھ نَنٮ۪ر، أسۍ اَنو بٔڑۍ بوٗرۍ، أسۍ اَنو باٹھٕ بۄد، اَسہِ گژھِ جنگل۔ اگر نہٕ ڈی سی صٲب گورنمنٹ وایلڈ لایف، یِم روٗزِن سا سانٮ۪ن بَچَن، اَسہِ روٗزِن ذِمہٕ وار۔ أسۍ چھِ یی وَنان۔ حضرت محمد صلی اللہ علیہ وسلم تہٕ حضرت امام حسین سٕنٛدِس وفات سپدنس حوالہٕ ییٚتہِ آز وادی ہٕنٛزن مُختٔلِف جاین پٮ۪ٹھ تقریٖبن ہُنٛد سانز کرنہٕ آو، تتہِ چھُ اِچگام بڈگٲمِس منٛز تہِ مجلس ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز شیعہ فرقس سۭتۍ وابستہٕ لوٗکن ہٕنٛدۍ بٔڑۍ تعدادن شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ حضرت محمد صلی اللہ علیہ وسلم تہٕ حضرت امام حسین سٕنٛز سیرت پاک گٲشرنہٕ آیہِ، تتہِ چھُ وننہٕ آمُت زِ موجودٕ دورس منٛز چھِ اتھ سیرتس پٮ۪ٹھ عمل کرنٕچ سٮ۪ٹھاہ ضروٗرت، یُتھ زن سماج منٛز خرافات تہٕ بدعت دوٗر کرنہٕ یِن۔ معراج دن منایا جاتا ہے اور امام حسن مجتبیٰ علیہ السلام کا۔ اس پر جو میسج انسانیت کے لیے کہ ہمارے نبی پاک صلی اللہ علیہ وسلم نے کس طرح اسلام کو پھیلایا، نہیں، جو کہہ رہے ہیں کہ تلوار کی نوک پر، بالکل نہیں، صرف اخلاق، اپنی سیرت سے اور خدا کا دیا ہوا علم سے اور دیا ہوا تقویٰ اور پرہیزگاری کی بلندی سے۔ یہی میسج ہے آج جلوس کی صورت میں انسانیت ان کے لیے، ان بدبختوں کے لیے جو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کے شان میں گستاخی کرتے ہیں۔ یہ اربوں لوگ اس طرح مسلمان نہیں بنتے، جس طرح آج پورے ورلڈ میں اربوں لوگ مسلمان ہیں، یہ انہی کی بدولت ہے۔ جس طرح ایک مکہ مدینے میں جب محمد رسول اللہ صلی اللہ علیہ وسلم نے اس دین کو پھیلایا تھا اور سب لوگ غیر مسلم تک مسلمان بن گئے، کلمہ محمد رسول اللہ صلی اللہ علیہ وسلم کو اپنایا تھا، یہ ہمیشہ رہے گا اور تا قیامت رہے گا۔ یپٲرۍ کوٚر پُلسن از معروف شیعہ لیڈر مولوی عمران رضا انصاری تمہِ وِزِ گرس منٛز نظر بند، ییٚلہِ تِم گُنڈ خواجہ قاسم پٹنس منٛز منعقد تقریب منٛز شرکت کرن وٲلۍ ٲسۍ۔ بلال کالونی اوٗنٛتۍ پور کیو لوٗکو طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے پٔتمہِ کٔہیا کالہٕ پٮ۪ٹھ علاقس منٛز چناب چہِ وٮ۪ژھٕے کِنۍ عام لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان تہٕ یہِ معاملہٕ مُتعلقہٕ محکمہٕ چہِ نوٹسہِ منٛز اننہٕ آو، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ مُقٲمی لوٗکھ سڑکن پٮ۪ٹھ یِنس مجبوٗر چھِ سپٕدمٕتۍ۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ علاقس منٛز لوٗکن صاف چناب فراہم کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن نہٕ لوٗکن مزید مُشکِل ویترٕنۍ پٮ۪ن۔ أسۍ چھِ بِلال کالنی پٮ۪ٹھ بسان۔ أسۍ چھِ 1 کِلوٗمیٖٹر دوٗر یِوان آب اَننہِ۔ ییٚلہِ صُبحن شیٖنٕچ دِقت چھِ گژھان، أسۍ چھِنہٕ ہٮ۪کان یور ؤسِتھ کینٛہہ، کیٛازِکہِ ییٚتہِ آیہِ فیسلٹی واریاہ، اِسلامِک یونیورسٹی آو، ایمٕز ہاسپِٹل آو، مگر یہِ آبٕچ دِقت ژٔج نہٕ کِہیٖنۍ۔ سون تحقیٖقات واتنٲیِو، وٕنکٮ۪ن ووت گورنر یور، یہِ گٔژھ واتٕنۍ کٲنٛسہِ نہٕ کٲنٛسہِ نِش۔ سون وٕچھِو حظ مسلہٕ حل، اَسہِ کوٚتَن چھُ پٮ۪وان واتُن ہور، تَتہِ پٮ۪ٹھ چھُ پٮ۪وان اَسہِ یوٚتَن آبَس یُن، ییٚتٮ۪ن چھُ اَسہِ مسلہٕ گژھان، نَتٮ۪ن گژھِ جھگڑٕ چھُ گژھان، کینٛہہ چھُ گژھان، مطلب سون مسلہٕ چھُنہٕ کٕہٕنۍ تہِ۔ یَپٲرۍ چھِ تمام افسر کھسان، مگر یہِ سٲنۍ دِقت ژٔج نہٕ کُنہِ تہِ حالتس منٛز کِہیٖنۍ۔ أسۍ چھِ ییٚتٮ۪ن پانہٕ ؤنۍ آبہٕ قطرس پٮ۪ٹھ پانہٕ ؤنۍ محلس منٛز لڑٲے گژھان، کینٛہہ تہِ گژھان، مگر وٕچھان چھُنہٕ سون مسلہٕ کٕہٕنۍ، کیٛازِکہِ یہِ چھُ ٹاوُن، اکھ گام چھُنہٕ کینٛہہ، ٹاوُن چھُ۔ خاص کر مطلب ییٚتہِ ایمٕز یونیورسٹی آیہِ، ہاسپِٹل آو، سۄ فیسلٹی ییٚلہِ دوٗر گٔے، یہِ آبٕچ پرابلم کیٛازِ گٔے نہٕ دوٗر؟ سون اپیٖل چھِ، اَسہِ کٔرِو حظ آبُک مسلہٕ حل۔ بلال کالنی، اسلامی یونیورسٹی، آب سختی حظ چھِ صحیح۔ أسۍ چھِ 1 کِلوٗمیٖٹر، 2 کِلوٗمیٖٹر آب پٮ۪وان دوٗرِ اَنُن۔ اَسہِ کٔرِو اَمیُک تحقیٖقات، اَسہِ سوٗزِو جل آب فوراً۔ أسۍ حظ چھِ ییٚتہِ سختی منٛز واریاہ، اَسہِ ووت واریاہ 10 ؤری ووت اَسہِ سختی تُلان ییٚتٮ۪تھ، مگر آبہٕ سبیٖل چھِنہٕ أسۍ کٕہٕنۍ کران۔ سٲنۍ گُزٲرِش چھِ، آب گژھِ اَسہِ یُن، اَسہِ گژھِ آب 24 گٲنٛٹن آسُن، آبہٕ سختی گژھِ نہٕ آسٕنۍ کینٛہہ۔ شُمٲلی کٔشیٖرِ ہٕنٛدِ ضلعہٕ کۄپوارِ کٮ۪ن کٔیہن علاقن منٛز ییٚتہِ کینٛہہ دۄہ برٛونٛہہ ڈونٛٹھ پٮ۪نہٕ سۭتۍ فصلس، مٮ۪وس تہٕ سبزین سٮ۪ٹھٕے نۄقصان سپُد، تتہِ چھُ از ڈی جی ہارٹیکلچر اعجاز احمدن مُتٲثرٕ علاقن ہُنٛد دورٕ کوٚرمُت، یتھ دوران تِمن ہمراہ محکمٕکۍ دوٚیِم افسر تہِ موجود ٲسۍ۔ دورس دوران ییٚتہِ تِمو سپٕدمٕتہِ نۄقصانُک جٲیزٕ ہیوٚت، تتہِ چھُ تِمو ووٚنمُت زِ نۄقصانُک تخمیٖن کرنہٕ باپتھ چھِ کٔیہہ ٹیٖمہٕ تشکیٖل دِنہٕ آمژٕ، یُتھ زن مُتٲثرٕ باغ والٮ۪ن وقتس پٮ۪ٹھ امداد فراہم کرنہٕ یِیہِ۔ پچھلے سنڈے شام کو یہ یہاں ژالہ باری ہوئی، تو ہم نے اس وقت بھی اپنے چیف ہارٹیکلچر افسر کو انفارم کیا کہ آپ منڈے ڈسپائٹ ہالیڈے آپ جاؤ اور اس کو اسیس کر لو۔ پریلیمنری ایک رپورٹ ہم نے دیکھا ہے، لیکن ہم خود آنا چاہتے تھے، ہم دیکھنا چاہتے تھے گراؤنڈ ریئلٹی کیا ہے۔ تو جب میں نے یہاں دیکھا کہ آپ خود بھی دیکھ رہے ہیں، جو یہاں کے یہ سیب کے درخت ہیں، پورے اوپر سے ان کے پتے پورے جھڑ گئے ہیں، اور جو سیب ہے، مجھے لگتا ہے یہ 100% ڈیمیج ہے۔ یہ ABC grade بھی نہیں رہا ہے یہ، کیونکہ یہ مارکیٹ کے لائق نہیں رہا ہے۔ تو یہ بدقسمتی ہے، ہماری ہمدردیاں باغ والوں کے ساتھ ہے، اور ہم کوشش بھی کریں گے کہ یہاں ان کو صحیح ریلیف ملنا چاہیے، چونکہ سال بھر کی محنت ہے، ضائع ہوئی ہے۔ اپریل مئی میں بھی اس کی ژالہ باری ہوئی، تب چلو اس کا وہ جو زخم ہوا پورا ہوا تھا، اب اگر بی گریڈ ہی تھا لیکن ٹھیک تھا۔ اب آج تو یہ ختم ہی ہو گیا، ان کی سال بھر کی محنت ہی ختم ہو۔ ہم ضرور چاہیں گے کہ ان کو ٹھیک طرح سے ریلیف بھی ملنا چاہیے، اور جو KCC لیا ہے کسی کسان نے یہاں سے، ان کا ہم کوشش کریں گے، ریکمنڈ بھی کریں گے کہ کم سے کم افیکٹڈ جو آرچارڈسٹ ہیں ان کا معاف ہونا چاہیے یا موریٹوریم اس کا پیریڈ بڑھنا چاہیے۔ باقی جہاں تک ڈپارٹمنٹ کا سپورٹ کا تعلق ہے، میں نے اپنے CHO سے بتا دیا ہے کہ جو بھی کوئی انسینٹیو کسی ناظرین، کٲشِر خبرنامہٕ چھُ جٲری، ییٚتٮ۪ن نِمو اکھ تجٲرتی وقفہٕ۔ Fayaz International India Private Limited offers admission for all courses in topmost colleges of India and